خبر بازر چھِ درٛامُت، کوٚت چھا درٛامُت؟ چندٲنی زنٲو نہٕ کٔرٕتھ۔ مےٚ باسان، بہٕ کیٛاہ سا ژھٕنان أمِس نیٚچوِس خانٛدرا کٔرِتھ، سُہ تہِ چھُ گوٚمُت بالینگ۔ گۄڈٕنٮ۪تھ چھُنہٕ مےٚ تران سمجھی کیٛاہ دی سا، آز ما چھِ نیٚبرٕ بروسہٕ یِمن پٮ۪ٹھ کینٛہہ۔ تٔمِس تہِ چھُ وَنُن، کیٛاہ کرو۔ مگر گۄڈٕنٮ۪تھ کرو أسۍ بٲژٕے مشورٕ، تیٚلہِ لگہِ تھوڑا مَزٕ ہیوٗ۔ فاتح! فاتح! تَلہ یوٗرۍ تَر۔ وَن سا۔ سُہ کَتہِ اَسہِ نیٚچوٗ؟ سُہ اوسُے نٮ۪بر درٛامُت۔ نٮ۪بر چھا درٛامُت؟ سُہ درٛایو وُنۍ نٮ۪بر۔ مےٚ باسان، أسۍ کرو کٲم، سُہ تہِ اَنون پَتہٕ۔ تٔمِس اَنو خانٛدر کٔرِتھ، سُہ چھُ نٮ۪برٕے وُنہِ۔ سُہ درٛاو نٮ۪بر وُنۍ۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، تٔمِس ؤنۍ زِ ژٕ۔ سُہ بولی نہٕ مےٚ وَننَس کینٛہہ۔ وَلہٕ تٔمِس وَنہٕ بہٕ تیٚلہِ پانے۔ تٔمِس اَنو خانٛدرٕے کٔرِتھ۔ سُہ ٹینشن مۄکلاوُن وٕنکیٚس سُلہِ گَرِ۔ گۄڈٕنٮ۪تھ بروسہٕ نا چھُنہٕ مےٚ نیٚبرٕ پٮ۪ٹھ کانٛہہ دی۔ چھُ وۄنۍ چھُنہ وٕچھُن مانے کِنہٕ نہ۔ گۄڈٕنٮ۪تھ وَنو تٔمِس تہِ، وَنوس نا، مشورٕ کرو۔ بہٕ نیرٕ، بہٕ دِمہٕ اَپٲری نظر۔ نیر تیٚلہِ ژٕ۔ بہٕ وٕچھٕ یہِ کَتہِ چھُ۔ وۄنۍ نیٖرزِ آرام سان، یہِ نہ دَب وَب لَگی۔ نہ نہ، لَگہِ نہٕ دَب۔ وۄنۍ میانہِ خۄدایہِ، مول تہِ درٛاوُس آز رِشتہٕ ژھانٛڈنہِ۔ وۄنۍ میون نیٚچوٗ چھُے مٲنٛزِ اَتھٕ دٲرِتھ، وۄنۍ کٔرۍزٮ۪س پننُے رُت ساے۔ وۄنۍ میانہِ خۄدایہِ، مےٚ چھِ سفر تہِ وٕچھمٕتۍ۔ وۄنۍ نیرے بہٕ بناوٕے چاے دام۔ مےٚ باسان، ژٕ چھُکھ ہۄ یوٗرۍ پکان، یہِ کیٛاہ دٔلیٖل؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا لگیا؟ بس الحمدللہ۔ وَن لگیا بلا۔ تہٕ مےٚ ٲس کٲم ژےٚ نِش۔ وَن۔ یہِ ترٛاو گۄڈٕنٮ۪تھ اَتھٕ یَلہٕ۔ مےٚ چھُ گۄڈٕ گژھُن یور، عبدالسلامُن چھُم گژھُن، تَتہِ چھُم کٲم۔ خٲرٕے اوسا؟ پننی چھِم کامہِ رَژھ چھِم تَتہِ۔ کٲم، گۄڈٕنٮ۪تھ ہسا سون، مےٚ چھُ أمِس نیٚچوِس ژھانٛڈُن رِشتہٕ۔ رِشتہٕ ہا تہٕ خۄدایَن نا تُلوٕ دَس تہٕ کِہیٖنۍ نہٕ چھُنہٕ لگہِ۔ ژٕ پَکھ تیٚلہِ گۄڈٕنٮ۪تھ سون اَدٕ تٔتی۔ پَکھ تٔتھۍ کَرو کَتھ۔ وَن ژٕ مےٚ فونَس ما کَرَکھ لگہِ بلا؟ آ، یہِ نا یہِ کَتھ کَران خانٛدرٕ مےٚ۔ مےٚ ہے مارِ سۄ خانٛدارِنۍ۔ خانٛدارِنۍ کَتہِ چھِ؟ السلام علیکم۔ وعلیکم۔ کیٛاہ، یہِ چھِ میون نیٚچوٗ۔ گوٚبرِ ٹھیٖک چھُکھا؟ ژٕ کَتہِ اوسُکھ ہَتو؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ ژٕ کَتہِ اوسُکھ صُبحہٕ پٮ۪ٹھ؟ ہے، أمِس مہٕ کَر یہِ، یہِ ترٛاوُن یَلہٕ مہربٲنی کٔرِتھ۔ بیٚہہ اوکُن۔ ٹھیٖک۔ بیٚہہ، بیٚہہ، بیٚہہ۔ سۄ کَتہِ چھے خانٛدارِنۍ؟ سۄ آسہِ درٛامٕژ نٮ۪بر کُنہِ جایہِ، تٔمِس چھےٚ واریاہ کٲم آسان۔ اچھا۔ تہٕ بہٕ چھُسے وَنان ژٕ ییٚمِس منٛز کَر تہٕ کینٛہہ۔ کٔمِس ییٚمِس؟ ییٚمِس۔ کَران چھُکھا کُنہِ جایہِ ما چھِ چَلان گوٚبرِ؟ نہ، نہ، مےٚ چھِنہٕ چَلان۔ نہ، یہِ زانہِ نہٕ، سُہ قٕصہٕ زانہِ نہٕ۔ تہٕ تیٚلہِ کُنہِ جایہِ۔ پَتہٕ گٔے چاے واے گٔے میٛٲنۍ۔ نہ، تہٕ یہِ یُتھ مےٚ پَنُن گوٚبُر چھُ تیُتھ۔ کَر ما چھِ کٲنٛسہِ لَگہِ چَلان؟ یہِ زانہِ نہٕ۔ مےٚ چھُ بہٕ چھُس تۄہہِ دِوان گارَنٹی۔ آز چھِنہ لٔڑکہٕ چھِنہ آز۔ اَوا، یہِ چھُنہٕ کاروبار چھِ کَران کینٛہہ۔ آ، کران۔ کیٛاہ، یہِ کیٛاہ کٲم؟ یہِ چھُ آسان مےٚ سۭتۍ دۄہَس۔ بہٕ چھُس نا پانہٕ کران دٔسِل کٲم۔ اچھا۔ یہِ چھُ آسان مےٚ سۭتۍ۔ بٔڑ۔ ہتا چندان ہِش وٕچھان چھِکھ نا مکان خۄدایَس حوالہٕ۔ ہتا مےٚ وٕچھ، مےٚ چھَنہ پَتہ۔ أمِس کر ژٕ زبردست۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ چَلان چھُس نہٕ البتہ کینٛہہ۔ نہ، نہ، نہ۔ ہتا وَلہٕ کینٛہہ نہٕ چھُنہٕ لَگہِ بَلاے۔ بہٕ کَر دِمہٕ وۄنۍ یوکُن نظر؟ آ، ژٕ کَرَکھ کٲم۔ مےٚ تہِ یور خانٛدارِنۍ، تٔمِس سۭتۍ تہِ کَرٕ بہٕ مَشوَرٕ۔ مَشوَرٕ کٔرۍزیو تہٕ ژےٚ چاے ژٕ دِ پَنُن فون نمبر، بہٕ کَرَے ژےٚ فون۔ اَدٕ لیکھ میون نمبر ژٕ، لیکھِو۔ نَتہٕ لیکھ ژٕ میونُے، مےٚ چھُ فون شاید اَپارِ۔ اچھا، اچھا، تُل وَن۔ لیکھ ژٕ میون۔ وَن۔ وَلہٕ بہٕ لیکھَس پانَے۔ ہَتہٕ یَتھ کیٛاہ؟ ہَتہٕ لَگہِ بَلاے یِمَن لاگسٕے، اَسہِ چھُنہٕ پَنُن کَلچَر۔ اچھا، اچھا۔ نہ، تُہۍ چھُو نہ یی آسان بوزان۔ بہٕ لیکھٕ نمبر تیٚلہِ۔ ہے، یہِ کیٛاہ چھُ میون نمبر، ہاں؟ یِہوٚے چھُ، اچھا، تُل ٹھیٖک۔ رٔٹِو۔ شامَس کٔرۍزیو تُہۍ مےٚ کال۔ مےٚ چانٲوزِ آمُت چایہِ کَپ۔ تَلہٕ أمِس تَر چاے۔ وٕچھ، منٛدچھان ما چھُکھ ییٚتہِ نَس؟ باقٕے چھُوا لَگہِ بَلاے ٹھیٖک؟ بَس، الحمدللہ۔ سُہ چھِ خانٛدارِنۍ چھِ ٹھیٖک؟ سۄ تہِ ٹھیٖک۔ سۄ کَتہِ چھِ خانٛدارِنۍ؟ ژےٚ وَنے یوت نیٚبرٕ کَنہِ، اگر یہِ تہِ بوزِ ہا نا مےٚ سۄ کَتھ۔ ژےٚ ما چھِ پانَس کَرُن؟ اوہ۔ ہَتہٕ وَن۔ بہٕ تنٛگ آمُت۔ اَکہِ سۭتۍ، اَکہِ سۭتۍ۔ ژٕ ہاوَکھ وۄنۍ بیٚیہِ نَکھٕ، مےٚ چھِنہٕ چٲنۍ پَتہ۔ بہٕ ہیٖرو ہیوٗ چھُس۔ تیٚلہِ کیٛاہ؟ اَدٕ۔ بَلاے خۄدایَس حوالہٕ، نیٚچوٗ چھُم وٕنکیٚس۔ اَہَن، خۄداے تھٲینَے وار۔ بہٕ ما ژھانٛڈٕ یَپٲرۍ بیٛاکھ۔ مےٚ پَتہ چھِ خۄداے تھٲینَے وار۔ ژےٚ ما چھُے کَرُن کُنہِ جایہِ؟ بہٕ کَرَے تیٚلہِ۔ نہ، مےٚ کارٕے چھُ یِہوٚے۔ ژےٚ چھُے خۄدایَن دیُتمُت یِہوٚے کار۔ تیٚلہِ کیٛاہ؟ ہا؟ ژوٚٹ ٲس اَتہِ تہٕ سۄ چھِ تھٲومٕژ ماجہِ خبر کَتہِ۔ سۄ کَتہِ چھِ؟ وَلہٕ لَگہِ بَلاے، باقٕے یِمنٕے چھِ، وَلہٕ کِہیٖنۍ۔ یہِ گٔے کٲشِر ژوٚٹ، یہِ گٔے کٲشِر ژوٚٹ، یہِ گٔے ہُمہِ کھۄتہٕ اَصٕل، یہِ گٔے ساروی کھۄتہٕ اَصٕل۔ ساروی کھۄتہٕ اَصٕل۔ تیٚلہِ وۄتھو۔ کوٚت؟ مےٚ چھے کامہِ رژھا، یہِ تہِ نیرِ نا اَپٲری تہٕ۔ بِہِنۍ حظ ییٚتہِ۔ ہَتہٕ بَلاے لَگے، بہٕ کَتہِ ہٮ۪کہٕ ییٚتہِ بِہِتھ؟ ژٕ ما چھُکھ باورٕ گوٚمُت؟ یہِ بَلاے چھِ پٮ۪وان ییٚتہِ رَٹٕنۍ۔ اچھا، بہٕ نیرٕ لاگہِ ہُہ۔ نیر سا۔ اچھا، وۄنۍ کٔرۍ زِ مےٚ فون۔ اَدٕ وَلہٕ۔ مےٚ تھوٚو نمبر اَتھ منٛز۔ مےٚ چھِ پَے۔ آ۔ بسم اللہ۔ ژٕ کٔرۍ زِ کٲم، ژٕ کٔرۍ زِ مےٚ شامَس 7 بجے فون۔ اندازٕ چھُ کوکُن کَتھ سایڈَس کُن؟ وٕچھ، یَپٲرۍ ژےٚ دِل وَنہِ۔ لَگہِ بَلاے، بہٕ آیَس ترٛالہٕ پٮ۪ٹھ یور۔ مےٚ چھُ 2 کِنہٕ 3 دۄہَن چھُ مےٚ ییٚتہِ روزُن۔ بہٕ نیرٕ نا ترٛیٚیہِ دۄہہِ واپَس۔ ژٕ کر کٲم، یَپٲرۍ ژےٚ پَنُن انداز باسی۔ اچھا۔ تَپٲرۍ۔ مگر لڑکی گٔژھ آسٕنۍ، مان ژٕ، اکھ نمبر۔ تہٕ مےٚ چھُ اکھ صاف۔ اچھا، مےٚ توٚر سَمجھ۔ لڑایہِ گوٚڑ نہ کینٛہہ۔ نہ۔ وَلہٕ لَگہِ۔ اَصٕل تھٲیزٮ۪ن۔ اَدٕ، اچھا، تُل۔ بہٕ کَرَتھ ژٕ پَتہٕ پانَے خۄش۔ اچھا۔ ہتا یہِ کر بنٛد، ہتا اورَے۔ نہ، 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 یہِ وَرٲے آو۔ سۄے رَٹہِ مےٚ، سۄے دَگہِ مےٚ۔ او، یہِ چھُ نُہُنٛد ژامُت رِشتہٕ کرنہِ۔ اَتھ گٔے میٲنۍ کَم فِتنہٕ تُلٕنۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ تُہۍ کَتہِ ٲسِو؟ اَسہِ ٲسۍ نُہُنٛد رِشتہٕ کرنہِ۔ کوٚروٕ سُہ وۄنۍ؟ اَہَن، اِنشاء اللہ گژھِ۔ وۄنۍ دِمہٕ بہٕ 2-3 دۄہہِ بیٚیہِ نظر، اِنشاء اللہ گژھِ۔ مےٚ کیٛاہ تھٲو تۄہہِ سۭتۍ کَتھِ رَژھ اَکھ کَرٕنۍ۔ کیٛاہ خٲر بانہٕ لَگہِ؟ تُہۍ پٔکِو سون، تٔتنٕے کَرو۔ نہ، وٕنکٮ۪ن ہٮ۪کہٕ نہٕ بہٕ۔ نہ، کَتھِ رَژھ چھِ کَرٕنۍ، تُہۍ مٲنِو میون۔ اچھا، اچھا، تُل وَلہٕ ٹھیٖک چھُ، وۄنۍ پٔکِو تیٚلہِ مےٚ سۭتۍ، ٹھیٖک چھا؟ پٔکِو۔ باقٕے چھُو ٹھیٖک؟ بوٗزتھا لَگہِ، ژےٚ ما چھِ پانَس آ، بِہِو، بِہِو تُہۍ، بِہِو تُہۍ۔ پانَس ما کَرَکھ ژٕ لَگہِ؟ ہے، کیٛاہ سا وَنہٕ ہے پانَس کیٛاہ کَرٕ ہا تہٕ۔ اچھا، کَتہِ چھِ خانٛدارٕنۍ؟ خانٛدارٕنۍ کیٛاہ سا ٲس گٔمٕژ یور وارِ منٛز۔ اچھا۔ اچھا، تُہۍ کیٛاہ کَرنہِ ٲسِو اَتہِ؟ دوٚپ مےٚ نا، أمِس چھِنہ سُہ گوٚبُر چھُس نا، تٔمِس اوسُم ژھانٛڈُن رِشتہٕ۔ وۄنۍ کوٚروا سُہ کُنہِ جایہِ کِنہٕ کِہیٖنۍ؟ اِنشاء اللہ گژھٮ۪س کُنہِ جایہِ۔ ہے بوز، یِمو کیٛاہ ووٚنُے کَران چھِ لٔڑکہٕ؟ ہے دوٚپُکھ، یہِ چھُ آسان مے سۭتی کامہِ کَتھ دٔسِل کامہِ شاید۔ پوٚرمُت ووٚرمُت کیٛاہ ووٚنہوے؟ پوٚرمُت، تُہٕنٛزِ، یہِ سُہ اوس مےٚ پَیی، وۄنۍ کَرٕ نا بہٕ تٔمِس فون تہٕ پَتہٕ وَنہٕ بہٕ تٔمِس۔ اَدٕ یِتھ کٔنۍ باسے ژےٚ لٔڑکہٕ اَصلٕے؟ لٔڑکہٕ چھُ۔ دَپان ژےٚ یِہِنٛدِس گَرَس منٛز یۄس تہِ کوٗر لَگہِ، اچھا۔ سُہ خانہٕ چھُ وٕجاڑ۔ ہاے ہاے۔ کیٛازِکہِ تَتہِ چھُنہٕ سبیٖلا ؤبیٖلا تِمو تھٲومٕژ نیٚچوِس کِہیٖنۍ۔ نہ چھِ تٔمِس پراپرٹی نہ کینٛہہ، نہ چھِ تٔمۍ پوٚرمُت نہ کینٛہہ۔ سُہ چھُ کٲنٛسہِ یِہوٚے لوفر چھِنہ؟ اچھا۔ آ، سُے، تی مان ژٕ تہِ۔ اگر ژٕ مانہَکھ، مے کَرٕہا کینٛہہ سبیٖلا۔ نہ، اَکھ کَتھ وَنہٕ، مےٚ وُچھ سُہ پَران تَتہِ۔ سُہ اوس ٲکھتی تٔمۍ تھوٚمُت، تٔمۍ وُچھُکھ نا ژٕ یِوان۔ اچھا۔ سُہ اوس تٔمۍ ٲکھتی تَتٮ۪ن تھوٚمُت، کیٛاہ تام ہاونہٕ موٗجوٗب۔ نہ، بہٕ یا مارے۔ مان سا وۄنۍ، ژےٚ وۄنۍ کیٛاہ وَنے بہٕ ژےٚ؟ یہِ نہ، یا چھُ گۄناہ۔ گۄناہ چھُنہٕ، مان میون۔ اچھا۔ تَتہِ مہٕ کر أمِس کورِ۔ مگر اَکھ کَتھا وَنے، تِمَے بٔسِتھ ؤسِتھ باتھ روٗم چھِ تِمَن۔ ہتا اَہَنہِ باتھ روٗم۔ سُہ لُکہٕ ہُنٛد باتھ روٗم۔ تِم گژھان لُکہٕ ہٕنٛدِس زٔمیٖنَس منٛز پِشاب کَرنہِ۔ کیٛاہ باتھ روٗم؟ اَدٕ مکانٕے چھُکھ اَصٕل۔ مےٚ تِمَن وُچھ پانہٕ، ژٕ کیٛاہ مےٚ وَنان؟ سُہ کُس مکان وُچھُتھ؟ مکان ہا۔ سُہ چھُ تِمن ہمساے سُنٛد مکان۔ اچھا۔ یہِ چھُنہٕ سُہ پَنُن مکان۔ تیٚلہِ؟ سُہ چھُ تِمن ہمساے سُنٛد کِراے پٮ۪ٹھ روٚٹمُت تَتہِ۔ گوٚو تِمن چھُنہٕ تیٚلہِ کِہیٖنۍ۔ پَنُن چھُنہٕ تِمن کِہیٖنۍ۔ بہٕ ژےٚ یورَے وَنَے۔ وۄنۍ ژےٚ بچووُتھ مےٚ وٕنکٮ۪ن۔ کَتھ وَنَے؟ ژٕ کیٛاہ بَنَکھ، ژےٚ یاو اَصٕل، ژٕے کَرَکھ مےٚ سۭتۍ۔ ہَتہٕ پیٚیہِ ترٛکھ ژےٚ، قبرِ چھُکھ ووتمُت، بہٕ کَرٕ ژےٚ سۭتۍ، کوٚت پاگل اِنسان۔ وۄنۍ کٔرِو تُہۍ کینٛہہ سبیٖلا۔ یہِ تہِ درٛاے۔ ژٕ اوسُکھ بَلاے ییٚتٮ۪ن ووٚنمَس یہِ ٹَر وَر۔ یہِ کَرِ ہا نیٚچوِس نیتھر تہٕ بہٕ روزٕ یِتھَے کٔنۍ۔ أمِس تارٕ بہٕ فِکرِ۔ أکِس نفرَس فون، بہٕ وٕچھِ کیٛاہ وَنہِ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آ، ٹھیٖک، اَصٕل پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ تُہۍ ؤنۍ تو مےٚ اَکھ کَتھ، مےٚ ؤنۍ زیو ٲدۍ صاف صاف۔ مکان تہٕ سُہ تہِ چھُو کِراے پٮ۪ٹھ، باتھ روٗمَس منٛز تہٕ ژایَس۔ نہ سا، ژےٚ کٔمۍ ووٚنُے یہِ؟ ہے نہ سا، مےٚ ہسا پَنُن مکان چھُ۔ توتہِ وَن یِتھ پٲٹھۍ، قد کیٛاہ اوس تٔمِس؟ آ۔ مےٚ نہ ٲسۍ زِ نہٕ فون کران، بِہِو، وۄنۍ چھَکھ ژٕ مےٚ کٲرۍ۔ اچھا تُل بیٚہہ۔ نہ، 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 مےٚ نہ چھَنہٕ کَتھ کَرٕنۍ، مےٚ نہ چھُنہٕ کِہیٖنۍ بوزُن۔ مےٚ نہ چھُنہٕ کِہیٖنۍ بوزُن، تُل بِہِو۔ پریشان، یِم نہٕ سونٛچٲنی کٲنٛسہِ کورِ ہُنٛد عزت۔ لاے متے یَتھ دُنیاہَس۔ وٕچھ أمِس ہمسایَس آو نہٕ أمِس نیٚچوِ سُنٛد سِروان کِہیٖنۍ۔ وۄنۍ زَن آسہِ ہا بدلٕے کینٛہہ۔ کیٛاہ بَنٮ۪ن؟ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا مےٚ بوٗز نیٚچوِس چھُے کوٚرمُت خانٛدرا وانٛدرا، ہاں؟ اَہَن سا، کوٚرُس سا۔ ژےٚ کوٚرُس۔ کر؟ مےٚ نہٕ پَیی۔ سُہ ہسا چھُنہٕ رِشتَے، کیٛاہ خانٛدر کرِ؟ رِشتَے؟ سُہ چھُنہٕ رِشتَے۔ کٔمۍ کوٚر؟ سُہ ہسا پیٚیہِ دُشمنی ییٚتی۔ مگر اکھ کتھ وَنَے، سُہ یارا ژٕے چھُکھ۔ کم سے کھۄتہٕ کم سوٗنٛچ زِ ہا، سُے میون تہِ اولاد اوس۔ ہتا بہٕ ہسا، یُس مےٚ پَنُن نیٚچوٗ، تیُتھ مےٚ سُہ تہِ۔ کَتہِ سا، تٔمۍ سا ووٚن مےٚ سیوٚد ناو۔ وٕچھ سا، کٔمۍ ووٚنُے؟ تٔمۍ، ییٚمِس مےٚ وَنیو، ییٚمۍ رِشتہٕ کَریو تٔمِس۔ مےٚ تار سمجھ۔ مےٚ چھَنہٕ پَیی۔ اہن سا یارا، چون بہٕ ہاوان چٲنی دٔری، اگر مےٚ پَیی چھِ۔ سُہ اولاد۔ اگر سُہ بَچہِ میونے چھُ اولاد۔ کَتہِ چھِ؟ اَتہِ چھِ ژےٚ سیوٚد أچھ زٕ کَجمَژ نٮ۪بر۔ نہ، أچھ نہٕ کینٛہہ، دۄشوَے۔ نہ، ژےٚ کَتہِ دۄشوَے أچھ؟ سۄ کَڑے مےٚ چٲنۍ۔ مےٚ نہ چھے پَیی۔ ہے نہ سا، ژٕ وَن سا مےٚ مےٚ مہٕ منٛدچھاو، مےٚ مہٕ منٛدچھاو۔ تٔمۍ فون کوٚر سیوٚد۔ تٔمۍ کوٚرُے فون۔ تٔمی کوٚر مےٚ فون۔ بوز سا، بہٕ چھُسے ژےٚ ہمساے۔ کیٛاہ؟ ژےٚ یی بکار سُہ کِنہٕ بہٕ؟ مےٚ باسان، چانہِ نِش چھُ اَصٕل سُے، ییٚمۍ مےٚ سیوٚد ووٚن، دوٚپُن، کٔمۍ کٔر یہِ بدنٲمی؟ پھٕٹنم ہسا مےٚ پَیی۔ تٔمۍ سا ووٚن مےٚ، مےٚ مہٕ منٛدچھاو۔ تٔمۍ کوٚر اورَے فون بِچارِ۔ ژٕ کَتہِ چھَکھ سا منٛدچھاوان؟ یہِ کیٛاہ چھُے؟ یِم چھِم ٹھوٗل أنۍمٕتۍ۔ ہے، أمۍ سا گٔے کَلَس گنٛڈٕنۍ۔ ژٕ اوسُکھ ہمساے، وۄنۍ چھُکھ نہٕ۔ بہٕ ہسا ہر ہمیشہِ ہمساے۔ ژٕ چھُکھ میون دُشمن وۄنۍ۔ ژٕ وٕچھ، ژےٚ کیٛاہ کوٚرُتھ، کۄس خوشی ٲس مےٚ؟ ژےٚ کیٛاہ کوٚرُتھ میٛانہِ خوشی؟ ییٚمِس کیٛاہ وَنہٕ بہٕ وۄنۍ؟ نہ، وۄنۍ کیٛاہ وَنَکھ؟ تہِ چھِ پریشان۔ بہتر چھُ گژھِ مےٚ پانٕے بچاوُن ییٚتہِ۔ ہے، وَس سا تھوٚد، لَٹہٕ سا ییٚتہِ۔ ہے، بوز سا یوکُن، وۄنۍ اگر مےٚ کانٛہہ غلطی آسہِ گٔمٕژ، تَتہِ دیٖزِ مےٚ معٲفی، بہٕ نیرَے۔ نیر سا، یِم تُل سا ٹھوٗل اوٗرۍ، نہِ سا اوٗرۍ۔ بہٕ ہسا کھٮ۪مہٕ گرِ پانَس۔ ٹھوٗل ہٮ۪تھ کیٛاہ اوسُم یور پکان؟ ہتا مےٚ ٲس نا چٲنۍ پتہ، ژٕ گۄڈٕنیُک شیطان چھُکھ۔ ہمساے، بس ہے ہمساے، ہتا ژٕ مےٚ قٲتِل دُشمن ییٚتہِ نَسَن۔ ژٕ وٕچھ، ژےٚ آوُے نہٕ أمۍ سُنٛد زِروَن، بہٕ کَرٕ ہا أمِس نیٚچوِس خانٛدر کُنہِ جایہِ۔ یہِ آوُے نہٕ ژٕ زِروَن۔